مےٚ نہ چھُنہٕ مشورٕ یِوان کینٛہہ۔ سوری اَمہِ خٲطرٕ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ ڈیٖل کٔرِتھ کینٛہہ۔ What? اَمی خٲطرٕ کوٚرتھا ژےٚ مےٚ یورٕ فون؟ اکھ کوٚرُتھ ژےٚ مےٚ یوٗت ٹایم ویسٹ۔ ژےٚ چھے نہٕ پَے میون ٹایم کوٗتاہ قۭمتی چھُ۔ میڈم، تُہۍ بِہِو پتھر، أسۍ کرو۔ یہ ذلالت ہے یار، سیدھی سی بات ہے۔ مےٚ گوٚو نا یورٕ ٹایم تہِ ویسٹ۔ زیادٕ چھِ حظ یِم سِنۍ پیوٗنٛتاہ؟ تہٕ نہ چھےٚ علمہِ منٛز ژےٚ کم ییٚتیُک روٚنمُت۔ رَٹ حظ۔ یوٗت اوس اَتھ زیچھر کَرُن۔ ہے، ترٛاو حظ، اَتھ حظ کیٛاہ چھُکھ کران؟ وۄنۍ کیٛاہ حظ کھیوٚتھ ژےٚ؟ یہِ کُس سیُن چھُ؟ یوٗت زیچھر نہ گژھِ نہٕ کَرُن۔ رَٹ حظ بیٛاکھ اَکھ پیوٗنٛتاہ تہِ۔ کر حظ ٲس۔ تہٕ علمہِ منٛز بہٕ حظ چھُس دَپان، ہٲنۍ مٲنۍ نہ چھَنہٕ زِ سَنا کوٗر رَچھان۔ ژٕ وٕچھو ہاکھ ژےٚ دۄیہِ قٕسمہِ بَنومُت۔ فاروق صٲب، کیٛاہ وَنہٕ بہٕ أزکٮ۪ن خلقن؟ 5 مِنٹ تہِ گٔے نہٕ ییٚتٮ۪ن، ٹایم ہیوٚتُن ویسٹ گژھُن۔ تہٕ تِم تہِ چھِ وۄنۍ خلق، یِمو سودا چھُ آسان کوٚرمُت عمر بھر کے لیے، مگر پھٕٹراونس چھِنہٕ تِم 2 مِنٹ تہِ دِوان۔ بوز حظ فاروق صٲب، تِمو لُکو ییٚلہِ ہُم لُکھ آسان تھٲمٕتۍ دھوکھس منٛز، تِمن تہِ لوٚگ دھوکہٕ پانے، دَپان جیسی کرنی ویسی بھرنی۔ وۄنۍ چھُنہٕ أمِس یہِ سودا کَرُن کِہیٖنۍ نہٕ۔ It's all right، یہِ چھُ کوئی ٹینشن نہیں ہے۔ ییٚلہِ کٲنٛسہِ اِنسانَس کٲنٛسہِ دھوکہٕ چھُ آسان دیُن، سُہ چھُ گۄڈٕنیتھٕے نَنان۔ بیٚیہِ تہِ تٔمِس اِنسانَس ییٚلہِ یورٕ اِنسان دِلہٕ سۭتۍ احترام عزت آسہِ کران، پَتہٕ گژھِ بٕتھِ بیٛاکھ نفر تہِ أمِس تَتھ قدر کَرُن۔ شہریار، تُہۍ آیہِ حظ یور سودا کرنہِ کہِ تُہۍ کیٛاہ دٔلیٖل تُجوٕ وٕنکیٚنَس تۄہہِ ییٚتہِ؟ بہٕ تۄہہِ پریشان کوٚرُس، شہریار۔ ہتہٕ حظ فاروق صٲب، ژےٚ نہ حظ یی نہٕ سمجھ۔ بس مقصد چھُ میانہِ کتھِ ہُنٛد یُتُے یوت، یہِ ڈیٖل ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ۔ میں نے زندگی میں آج تک بہت کچھ کھویا، مگر وۄنۍ چھُس نہٕ بہٕ یژھان پنٕنۍ زندگی بیٚیہِ تہِ خراب کرٕنۍ۔ بیٚیہِ خۄدایس حوالہٕ۔ سُہ لوٚگُے میانہِ طرفہٕ تکلیف، تَس بہٕ معٲفی منٛگان۔ مےٚ ؤنۍ تو، یِہوٚے نفر اوسا ڈیٖل کرنہِ آمُت؟ تُہۍ مہ ہیٚزیو میڈم کٕہٕنۍ ٹینشن۔ یِمن حظ آو فون تہٕ یِمن گوٚو تٔتھۍ سۭتۍ کیٛاہ تام تہٕ تُہۍ نیٖرِو رۄبس حوالہٕ تہٕ تُہۍ مہ ہیٚزیو میڈم ٹینشن کِہیٖنۍ، یہِ چھِ پارٹی اَصٕل تہٕ یُتھُے یِیہِ بہٕ کرٕ حظ فون تۄہہِ۔ چلو، کینٛہہ چھُنہٕ۔ اَسہِ ییٚلہِ گٲنٛٹَس درٛاے أنٛدرٕ کَنٮ۪تھ، سردی تہِ لٔج وۄنۍ۔ تہٕ وۄنۍ دِمو 2-5 مِنٹ یَتھ تاپہٕ نا تہٕ بہٕ نیرٕ۔ اَدٕ حظ، پَکھ حظ۔ علی محمدس چھُکھ یہِ سیُن زیادٕ تیز رَنان۔ خۄجہِ سیُن نا گوٚو نہٕ یہِ۔ یہِ گژھِ آسُن سِمپٕل۔ ہاے خۄدا۔ یہِ تیز نہٕ ٲسۍزٮ۪ن کینٛہہ، یا واتنٲیی زَرِ۔ أمِس سَنا کورِ تہِ کَتہِ چھُ آے یِوان اَتھ سِولَس؟ یہِ نہٕ حظ زانہِ نہٕ سِول کھیوٚن۔ تہِ حظ چھِ صحیح علی محمد، وٕنکٮ۪س نہ چھِنہٕ تِم میٛادَے۔ چھِنہٕ حظ، وۄنۍ کیٛاہ کَرو؟ اہن حظ، مےٚ چھُنہ تَمے طریٖقہٕ کَرُن تیار، ییٚمہِ طریٖقہٕ۔ نہ، یہِ چھُ صحیح۔ ہے، ہٲرِس نہ ہور آسہِ، تیٚچہِ آسٮ۪س۔ بہٕ تہِ اوسُس کھٮ۪وان سیُن، مان ژٕ، زٔمیٖنَس دَزان تَمہِ سۭتۍ، مگر وَنان چھُنہٕ تہِ میٛادٕ۔ تِتھَے کٔنٮ۪تھ میٛانے جنٛدُک پیوَنٛد ہے چھُ۔ صحیح حظ چھُ۔ بیٚیہِ دیُت اَفا۔ اَدٕ حظ۔ علی محمدہ، چھُنہ صلاح، وۄتھ ژٕ تھوٚد۔ بہٕ یِمہٕ ژےٚ سۭتۍ چون گرٕ، بہٕ وٕچھٕ چٲنِس لٔڑکہٕ سُنٛد غرضا کیٛاہ چھُ۔ سُہ کیٛازِ چھُنہٕ ژےٚ وَنان کانٛہہ کَتھا؟ تٔمِس چھُ موٚت ہیوٗ لوگمُت۔ ہَتہٕ حظ، بہٕ حظ چھُس واریاہ خۄش نصیٖب تیٚلہِ، ییٚلہِ ژٕ میون گرٕ یِکھ۔ ژٕ کَتہِ یِکھ مےٚ غریٖب سُنٛد؟ ژٕ کیٛاہ حظ چھُکھ غریٖب؟ ژٕ نہ حظ چھُکھ غریٖب کینٛہہ، ژےٚ ما پَتہ ژٕ کَتھ گَرَس منٛز چھُکھ؟ اَدٕ حظ خۄجہِ صٲب، ٹھیٖک حظ چھُ۔ شُکُر تَس خۄداوندِ کریٖمَس کُن۔ سَنا گوٚبُر تہِ آیہِ حظ سُلے۔ آیا؟ یہِ کَپٲرۍ آیہِ؟ اَہن حظ، سۄ حظ ژایہِ اَندَر۔ أمۍ نے خٲر پٲٹھۍ تہِ کوٚرُے نہٕ۔ اَہن حظ خۄجہِ صٲب، ییٚلہِ أکِس کورِ رِشتہٕ چھِ گنٛڈان، أمِس چھِ تھوڑا زیادَے پَہَم پَتہٕ شرم آسان۔ اَمے موٗجوٗب آیہِ نہٕ یہِ یوکُن کِہیٖنۍ۔ بس۔ نہ، تہِ ہا چھِ صحیح علی محمد چٲنۍ کَتھ۔ یہِ ہسا چھِ شرمدار کوٗر۔ یِتھے پیٖنٛتہِ موٗجوٗب گٔے مےٚ یہِ پسنٛد زیادٕ پہمتھ۔ میانہِ کھۄتہٕ تہِ ہا گٔے أمِس ممتازس۔ ہٲنۍ مٲنۍ تہِ نہ چھَنہٕ، ٲس نہٕ پاگل گٔمٕژ ممتاز أہنٛدِ دادِ۔ صفت تہِ گژھان أکِس کورِ آسٕنۍ۔ أمۍ نہ چھَنہٕ لۄکچارٕ پٮ۪ٹھ یَتھ دَمَس تانٮ۪تھ ڈایریکٹ مےٚ سۭتۍ زٕہٕنۍ کَتھ کٔرمٕژ۔ وۄتھ ہےٚ ژٕ أمِس سنا کورِ رۄخصت تہٕ بہٕ یِمہٕ ژےٚ سۭتۍ۔ بہٕ وٕچھِ یہِ رِشتہٕ کیٛازِ گژھِ نہٕ۔ تیٚلہِ چھا کٔشیٖرِ منٛز کاہے گرٕ تہٕ رِشتے بَنہِ نہٕ؟ تیٚلہِ تہِ سونٛچہٕ بہٕ کیٛاہ کَرو۔ وۄتھ حظ، بہٕ تہِ حظ ہٮ۪مہٕ أمِس رۄخصت وۄخصت تہٕ أسۍ نیرو۔ آ، بِلکُل، ہٮ۪تھ۔ آ، اَدٕ سا۔ شُکر بَنے میٛانہِ خۄدایہِ، لالَن چھُ ٹٲٹھِس ووٚنمُت یہِ رِشتہٕ گژھِ۔ وۄنۍ ٹوٹھ ییٚتٮ۪ن یَس کَتھ کَر گژھِ۔ مےٚ چھُنہٕ وۄنۍ اَتھ سۭتۍ کِہیٖنۍ۔ یَس۔ سنا گوٚبرا۔ وَنہٕ لالا۔ ووٚنمَے حظ زُو آز اَکھ ژٕ سُلے۔ اَہَن لالا۔ مےٚ چھے کامہِ رژھا أمِس ٹٲٹھِس سۭتۍ۔ اَدٕ نیرو۔ تہٕ بہٕ نیرے سُلے آز۔ اَدٕ سا۔ تہٕ ییٚتہِ چھُے سورُے کینٛہہ کٔرِتھ۔ بَتہٕ وَتہٕ سورُے چھُ رٔنِتھ۔ اَدٕ سا۔ تہٕ چاے چھے اگر وٕشناوَکھ تہٕ وٕشناونٕے یٲژ چھے، بَس چٮ۪کھ پانَس۔ اَدٕ سا، اَدٕ سا۔ بہٕ نیرا تیٚلہِ؟ نیر خۄدایَس حوالہٕ۔ اچھا، بیٚہہ رۄبَس حوالہٕ، رۄب کٔرِنۍ خیر۔ آز چھَس بہٕ واریاہ زیادٕ خۄش۔ شہریارا، یہِ رِشتہٕ ہا ژوٚٹ مےٚ چانہِ موٗجوٗب۔ تہٕ وۄنۍ دِمے بہٕ نظر، سِنِس چھا گرٛٮ۪کھ۔ آز چھُ مےٚ ہیپی۔ اگر مےٚ پَے گژھِ ہے نہٕ، تور چھِ ژےٚ ہیوٚن زٔمیٖن ہیٚنہِ، بہٕ نہ یِمہٕ ہا نہٕ تور۔ تِکیٛازِ ژےٚ کٔرٕتھ مےٚ سۭتۍ بے وفٲیی، ژےٚ کوٚرتھَس بہٕ تباہ۔ ژٕ اگر نہٕ وعدس خلٲفی کرہکھ، زٔمیٖن کُسٕے کتھ اوس؟ بہٕ دِمہٕ ہاے پنُن جگر ژےٚ کٔڑِتھ، سُہ تہِ دِمہٕ ہاے اتھس منٛز۔ مگر برداشت نے گوم نہٕ ژےٚ زٔمیٖن دیُن۔ تِکیٛازِ کیٛاہ کوٚرُتھ میٲنِس اعتبارس؟ کوتاہ محبت اوسُس بہٕ ژےٚ سۭتۍ کران، مگر لاسٹس کٔرٕتھ بے وفٲیی۔ خۄجہِ صٲب، بیٚہہ حظ ژٕ، بہٕ حظ اَنہٕ چایہِ کپ اکھ۔ ہتا علی محمد، تَلہ پتھر بیٚہہ۔ چایہِ کپ حظ۔ ژٕ تہِ کٔرِو چاے چیٚیہِ۔ وۄنۍ کُس ہیوٗ چاے چٮ۪مو أسۍ؟ اے رۄبا۔ خۄدایَس کُن گژھِ کَرُن لاکھ لاکھ شُکُر۔ اِنشاءاللہ۔ یہِ حظ چھِ مکانہٕ نٮ۪برٕ کِنۍ باسان لۄکٹُے، مگر أنٛدرٕ چھِ شوٗرمُت کوٚرمُت ٹھیٖک پٲٹھۍ۔ چلو، اللہ تعالیٰ ہٲونہِ أمِس بچہٕ سُنٛد بہر۔ اِنشاءاللہ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ مکان پوٗرٕ اوسے ژےٚ بنوومُت ییٚلہِ سۄ خاندارِنۍ جنتی گُزرے؟ ہتہٕ حظ کیٛاہ وَنَے، یہِ مہٕ کر ژٕ کَتھٕے۔ یہِ مہٕ حظ وَن ژٕ مےٚ دٔلیٖل کِہیٖنۍ۔ اگر ژٕ مےٚ یہِ دٔلیٖل وَنَکھ، خبر کیٛاہ حِسابا روزِ۔ نہ، ہٮ۪متھ نہ چھَنہٕ آسان ہارٕنۍ، یِہوٚے پیوٚم۔ تہٕ کر حظ ژٕ بدل کَتھا کینٛہہ۔ خٲر، اللہ تعالیٰ دِنَے صبر۔ وۄنۍ وَن تہٕ مےٚ ژٕ، کَتہِ چھِ ژےٚ یہِ نیٚچوٗ؟ یہِ حظ آسہِ وُنہِ اوٗرۍ۔ پکان حظ آسہِ۔ چلو، کینٛہہ چھُنہٕ پرواے۔ اہن حظ، یِمن چھُ لگان أزکٮ۪ن یِمن بچن چھُ لگان ٹایم۔ یار دوس ہُہ یہِ۔ نہ، یہِ چھا علی محمد ادٕ سون وقت؟ ژےٚ پانس پَے حظ چھِ۔ نہ، یہِ ٹھیٖک چھُ، ٹھیٖک چھُ۔ علی محمد، یہِ نیٚچوٗ چون تہِ آو نہٕ کینٛہہ۔ مےٚ تہِ گٔے گٲنٛٹہٕ جورے ییٚتہِ۔ پٔزۍ پٲٹھۍ نہ چھُنہٕ یہِ چون نیٚچوٗ سیوٚد۔ مےٚ باسان، یہِ چھُ کمن تام لوفرن سۭتۍ پوٚکمُت۔ أمِس نہ چھُنہٕ یہِ احساس، یہِ مول میون کیٛاہ چھُ کران میانہِ خٲطرٕ۔ خٲر، بہٕ کھٮ۪مَے بَتہٕ پھوٚل، پَتہٕ تَرَے بہٕ لالَس نِش۔ شیرٕ سا پانَس بَتہٕ۔ خٲر، وۄنۍ چھُ سہلٕے، یہِ تہِ آو نہٕ کینٛہہ۔ تہٕ وۄنۍ نیرے وۄنۍ، مےٚ گوٚو ژیرٕے۔ ہے نہ حظ خۄجہِ صٲب، کیٛاہ حظ چھُکھ وَنان؟ بِہِتھ ہے چھُکھ۔ نا علی محمدا، یَتھ حظ چھُ گاڑِ ہُنٛد کمتر یورٕ بنان، کیٛازِ مےٚ تہِ کوٚر نہٕ ڈرایورس فون کینٛہہ، سُہ اَنے گٲڑۍ تورے۔ تہٕ وۄنۍ اگر اَتہِ بَنیو سٔروِس گٲڑۍ کینٛہہ تہٕ گوٚو جانٕے، اگر نہٕ تیٚلہِ ما پیٚیہِ مےٚ تٔمِس مٔہنوِس فونٕے کَرُن۔ اَدٕ حظ خۄجہِ صٲب، بِہِتھ ہے چھُکھ، راتَس بیٚہکھ ییٚتہِ۔ نا علی محمدا، اللہ تعالیٰ تھاونے وارٕ۔ یہِ گژھِ پننہِ جایہِ سمجھاوُن، یہِ نہ چھُنہٕ سیوٚد نیٚچوٗ کینٛہہ۔ خۄجہِ صٲب، بیٚہہ حظ۔ یا کٔرِتھ ژےٚ تہِ خٔجلٕے۔ ہے خۄجہِ صٲب، بیٚہہ حظ۔ نا علی محمدا، بیٚہہ رۄبَس حوالہٕ۔ یا گژھِ پننہِ جایہِ سمجھاوُن، اصل کیٛاہ گژھِ تہٕ ناکار گژھِ، بیٚہہ رۄبَس حوالہٕ۔ اَدٕ حظ پَکھ۔ اچھا، بیٚہہ ژٕ وۄنۍ علی محمدا رۄبَس حوالہٕ، مےٚ دوٚپ یہِ چون نیٚچوٗ یی، سمجھاوُن بہٕ۔ ہَتہٕ حظ خۄجہِ صٲب، وَنیٛامَے نا بیٚہہ راتَس۔ نا علی محمدا، وٕنکیٚس نا چھُنہٕ سُہ ٹایم۔ البتہٕ پٔزۍ پٲٹھۍ حظ چھُے ژےٚ یہِ نیٚچوٗ لوفرٕے۔ ہَتہٕ حظ وۄنۍ کیٛاہ کَرو؟ اگر ییٚتہِ آسہِ ہے بہٕ ہا سمجھاوان۔ یِم چھِ أزِکۍ بَچہِ حظ آسان یِتھی، وۄنۍ کیٛاہ کَرو؟ وۄنۍ کیٛاہ؟ تھوڑا بہت گژھِ ہیٚچھناوُن، دَپُن گژھِ یہِ لوفرگی مہٕ کَر۔ ہے، پَنٕنۍ کِنۍ حظ چھُس تٔمِس پَتَے بہٕ تہٕ کیٛاہ کَرٕ؟ بیٚہہ ژٕ وۄنۍ، بیٚہہ ژٕ وۄنۍ رۄبَس حوالہٕ، بہٕ نیرَے وۄنۍ۔ دَپیومَے ییٚتۍ روز۔ نا علی محمدا، کٔرۍ کِنۍ کٲم چھِ واریاہ۔ تہٕ یا گژھِ تھوڑا بہت گژھِ یہِ سمجھاوُن۔ وارٕ وارٕ، وارٕ وارٕ گژھِ کیٛاہ آسان سمجھاوُن یہِ، کیٛازِ مےٚ پھیوٗر سخ چون۔ نیر حظ۔ نیر حظ رۄبَس حوالہٕ۔ اَدٕ سا، اَدٕ سا، بیٚہہ رۄبَس حوالہٕ۔ اَدٕ سا نیٖرِو رۄبَس حوالہٕ، ہا؟ اچھا، بیٚہہ، بیٚہہ رۄبَس حوالہٕ۔ خبر۔ خبر۔ أمِس کٔٹِس کیٛازِ گوٚو آز تہِ ژیر؟ کیٛاہ وَنو؟ یہِ مگر یَپٲرۍ چھُ کیٛاہ تام ٹھَک ٹھَک گژھان۔ خٲرٕے چھا؟ یہِ کَتہِ چھُ یہِ ٹھَک ٹھَک گژھان؟ کھیوٚو مےٚ۔ شہریارا، مگر پٔزۍ پٲٹھۍ گژھکھ ژٕ بے شرم آسُن۔ تُلے یوکُن بوز گوٚبُر۔ شہریارا، تُلے مےٚ وَن ژٕ، ژٕ کَتہِ آسان پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ یوٗت ژیر تانٮ۪تھ؟ ہتا لالا، مےٚ کیٛاہ خطا چھُ کوٚرمُت؟ بہٕ حظ چھُس آسان کامہِ پٮ۪ٹھ۔ ہر ہمیشہِ ییٚمہِ ساتہٕ لیٹ گژھم، تَمہِ ساتہٕ حظ چھُکھ ژٕ شوران۔ وۄنۍ حظ چھُس بہٕ کھوژان ژےٚ دی بَتہٕ کھٮ۪نَس تہِ۔ ہے، کَرَکھ نا کَتھٕ، کَتھٕ طوطا، کَتھٕ کۭژاہ چھے آمژٕ؟ منٛدچھان نہ چھُکھ نہٕ، شرم نہ چھے نہٕ گژھان۔ مےٚ وَن تہٕ وٕنکیٚس کٔژ بجے؟ ٹایم کوٚت ووت؟ ہو، یوکُن، یوکُن وٕچھ، یوکُن۔ وٕچھ، اورٕ بیٚہہِ بوٗتہٕ سٕنٛدۍ پٲٹھۍ۔ یہِ چھُس نہٕ خیال۔ یہِ مول کیٛاہ تام وَنان، یہِ کیٛاہ وَنان؟ بوز لالا، ژٕ نہ چھُکھ زٕہٕنۍ میون بوزان۔ ہتا بوزٕ کیٛاہ؟ ہے، بوزٕ کیٛاہ، چون فارسی بوزان۔ ہتا گوٚبرا، ژٕ نہ چھُکھ نہٕ پننٮ۪ن مغزن منٛز۔ آز ہا اوس مےٚ آمُت یور خۄجہِ صٲب۔ ہتا ژٕ اوسُکھ خبر کتہِ تمہِ ساتہٕ تہِ۔ مےٚ چھُنہٕ فِکرے تران ژٕ آسان چھُکھ، آسان کتہِ چھُکھ۔ ہتا لالہٕ، بہٕ کتہِ اوسُم پاے؟ خۄجہِ صٲبس چھُ یور یُن تہٕ بہٕ بیٚہمہٕ گرِ۔ ہتا یہِ ٹوٗپۍ میٲنۍ ہا وٲجِتھ آس خۄجس نِش، یہِ ژھٕن یہِ دٔریاوس۔ ہتا آز مےٚ نا روٗد وۄنۍ تتھ سۭتۍ تہِ وار۔ ہتا لالا، سورُے تقصیٖر چھُکھ ژٕ مےٚ کھالان۔ کرِ کانٛہہ کینٛہہ، کھوٚت مےٚ۔ آسہِ کٲنٛسہِ یُن، وَنان چھُکھ مےٚ۔ اَدٕ کَس کھسہِ؟ یہِ کھسیا مےٚ تیٚلہِ؟ یہِ کھسی نا ژےٚ۔ بہٕ تہِ چھُس پننِس کارس آسان، بہٕ نہ چھُس نہٕ بِہِتھ آسان۔ ہتا کتھ کارس؟ مےٚ ہاو تہٕ کُس کارا چھُے ژےٚ؟ مےٚ اوس آز پلاٹس آمُت خریٖدار، تَوَے لوٚگُم ژیر۔ کتھ پلاٹس اوسُے؟ تٔتھۍ ہا پننِس زٔمیٖنس، ژےٚ کتہِ چھے پَے؟ بس لگکھ تہٕ اہ لگے۔ ژٕ چھُکھ یِمنٕے پلاٹ وُڈانس سۭتۍ۔ بس وُڈاوہکھ پلاٹ، باقٕے نہ کرکھ نہٕ ژٕ کِہیٖنۍ۔ ژٕ ہا چھُکھ أتھۍ سۭتۍ۔ پننی رژھے آسہِ سۄ تہِ وُڈاوکھ۔ تٔتھۍ کرکھ فان، باقٕے ہٮ۪کھ نہٕ کینٛہہ۔ خبر کُس چھُے چالاک اورٕ۔ تٔمِس چھےٚ پَے، کٲشِر پٲٹھۍ، أمِس نِش چھُ یہِ پیوٗنٛت، یہِ تہِ مۄکلاو۔ اَدٕ کر عٲش، یی چھُے کَرُن تہٕ کر۔ ہتا لالا، مےٚ کیٛاہ کوٚر وٕنیُک تام؟ مےٚ کیٛاہ کوٚر وٕنیُک تام چون؟ یہِ ہا چھُ ماجہِ ہُنٛد، یہِ نہ چھُنہٕ چون کینٛہہ، بہٕ نہ چھُس نہٕ غلط وَتہِ کُن پَکان۔ ہتا، یہِ چھُ وَنان بہٕ چھسے ماجہِ ہُنٛد کٕنان۔ ہتا شِکس مۄغلا، ژےٚ نہ چھی نہٕ پانَس کٔڑی زٔنۍ۔ ہتا بیٚہہ ژٕے، بیٚہہ ژٕے، تۄہہِ تُلُن ٹٮ۪نشن۔ یِہوٚے دٔلیٖل چھے، یِہوٚے دٔلیٖل چھے۔ کولہٕ شِکس مۄغلہٕ، ییٚتہِ مۄکلاوَکھ یِم لَبہٕ تہِ کٕنِتھ، شِکس مۄغلا۔